کیٚنٛہہ گژھِ نَس نہٕ روزٕ قبوٗل ییٖتِس کالَس نہٕ زکاتٕچ حق ادٲیی کَرِ اور زکات کٮ۪ن مُنکِرَن سۭتۍ درٛاو جہاد کَرنہِ ابوٗ بکرِ صدیٖق رضی اللہ تعالیٰ عنہ، دوٚپُن یُس زکاتَس اِنکار کَرِ، البتہ سوٚمبراوَن والٮ۪ن تِم چھِ اَمِکۍ امیٖن بَنان، تِم چھِ اَمِکۍ امانت دار بَنان، تِمن چھُ پرٛژھٕ غٲر حِساب، ییٚتہِ ہیٚیہِ تَنٮ۪کھ لُکھ یا متہٕ ہیٚیہِ تَنٮ۪کھ معاشرَس اَندَر چھُکھ جواب دیُن، یہِ زکاتُک پونٛسہٕ لوگا زکات کٮ۪نٕے مَدَن اَندَر. سورہ توبَن کٔرۍ ٲٹھ مَد اَمِکۍ بیان، مُسافِر تہِ تَتھ اَندَر یِوان، ییٚمِس جُرمانہٕ گوٚمُت آسہِ سُہ تہِ اَتھ اَندَر یِوان، یا تالیٖفہِ قلوٗبَس تحت غیر مُسلِم آسہِ اِسلامَس کُن مایِل، رُکاوَٹ آسٮ۪س بہٕ کیٛاہ کَرٕ پَتہٕ، سُہ تہِ اَتھ اَندَر یِوان. ٲٹھ مَد کٔرۍ قرآنہِ مجیٖدَن اَمِکۍ بیان، یِم مےٚ ٲٹھوَے چھِ بیان کٔرمٕتۍ، اور یِمنٕے اَندَر چھُ فی سبیٖل اللہ، فی سبیٖل لُکھ مَد تہِ، مسجِدِ بغٲر دیٖنہٕ چٮ۪ن سارنٕے کامٮ۪ن، مسجِدِ بغٲر دیٖنہٕ چٮ۪ن سارنٕے کامٮ۪ن، سُہ دارالعلوٗم ٲسِن، سُہ ٹرٛسٹ ٲسِن، سُہ نشرُ اِشاعت ٲسِن، سُہ کِتاب ٲسِن، سُہ کیسِڈ مٔلۍ ہٮ۪تھ دیٖنٕچ دعوت کٲنٛسہِ تام واتناوُن ٲسِن، یعنی اِشاعتہِ دیٖنَس اَندَر، یَتھ مےٚ ووٚنمُت چھُ شبَس پیٖرزادَہَن لیچھمٕژ کِتاب زکات کا صحیح تریٖن مصرف، یا ڈاکٹر ذاکِر نایک اللہ تعالیٰ تھٲینَس بخیر و عافیت بار بار وَنان زکات کہِ مدٕ منٛز کٔرِو سُہ اَسہِ مدد، أسۍ سُہ چھِ دیٖنُک نشرُ اِشاعت کَران، سُہ چھُ سورہ توبہ کِس أتھۍ بُنیادَس پٮ۪ٹھ یہِ وَنان، چوٗنٛکہِ أسۍ تہِ چھِ نیران دارالعلوٗم کہِ طرفہٕ، یا یُس ییٚتہِ سلفیا ٹرٛسٹ مُقٲمی جمعیتَن کھوٗلمُت، حِساب شیٚیہِ ریٚتۍ نیران تَمیُک، ترٛیٚیہِ ریٚتۍ نیران تَمیُک، تقریٖباً چھِ تٕرٛہَن گَرَن رٮ۪تہٕ پَتہٕ رٮ۪تہٕ پَرؤرِش سَپدان تَمہِ ٹرٛسٹ کہِ ذٔریعہٕ، دارالعلوٗمَس اَندَر چھِ کُنوُہ بَچہِ وٕنۍکٮ۪ن حِفظِ کلام اللہ کَران، کھیوٚن چیوٚن پَلَو دَوا بوٗٹھ تَمام اخراجات، بلکہِ گَرٕ گژھنٕچ کِراے تاے تہِ. بعض اوقات چھُ پَتہٕ کانٛہہ نیران دۄہ کِس ناوَس پٮ۪ٹھ یہِ حظ جامعہ اہلِ حدیٖثَس کُن، تَس تہِ پَزِ ماہِ رمضانَس اَندَر اَتھ اَفزِس رٲچھ کَرٕنۍ، دھوکہٕ نہٕ دیُن، مِلی اِدارَن چھِ دِوان، سخاوت سٮ۪نٹَر چھُ رٕژ کٲم کَران وادی اَندَر، یا بیٛاکھ چھُ سُہ یتیٖم فاوُنڈیشَن، یِہُنٛد ریڈیوَس پٮ۪ٹھ اعلان چھُ آسان، تِم چھِنہٕ وَتَن پٮ۪ٹھ نیران سوٚمبراونہِ، نہ چھِ مسجِدَن اَندَر یِوان سوٚمبراونہِ، نہ چھِ گاڑٮ۪ن منٛز گژھان سوٚمبراونہِ، تِم چھِ تِم رجسٹٲڈ اِدارٕ، یا بیٚیہِ تہِ چھِو تۄہہِ لوکَلٹی اَندَر آسان، نظر گُزر تہِ گژھِ تھاوٕنۍ کَتٮ۪ن چھُ یہِ کِتھ پٲٹھۍ گژھان استعمال. اللہ تعالیٰ دِیِن اَسہِ اَتھ پٮ۪ٹھ عمل کَرنُک توفیٖق.